السلام علیکم، ویلکم چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذایقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناو بہٕ نیوٗٹری یَکھٕنۍ، یۄس واریاہ زیادٕ سہل چھِ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ نیوٗٹری نِمٕژ اکھ باوُل، تہٕ وۄنۍ تھاوو یَتھ پٮ۪ٹھ بانہٕ اکھ، تہٕ اَتھ منٛز ترٛاوٕ بہٕ گرم آب۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز نوٗن چمچہٕ زٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نیوٗٹری تہٕ اَتھ دِمو پھٕکَر۔ یَپٲرۍ چھُ مےٚ نیُمُت گنٛڈٕ تہٕ اَتھ تھاوٕ بہٕ نیُک نیُک کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، نیوٗٹری لوٚگ پھٕکَر، تہٕ وۄنۍ والہٕ بہٕ یہِ بۄن تہٕ اَتھ پٮ۪ٹھ تھاوٕ بہٕ وۄنۍ کَڑٲے۔ یَپٲرۍ نیوٗ مےٚ زومُت دۄد تہٕ یہِ کَرہون أسۍ اَصٕل پٲٹھۍ وِسٕک۔ دۄد گوٚو اَصٕل پٲٹھۍ وِسٕک۔ وۄنۍ ترٛاوٕ بہٕ کَڑاے منٛز 2 کَپ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز گنٛڈٕ تہٕ کَرہون گنٛڈٕ فرٛاے۔ گنٛڈٕ گوٚو فرٛاے تہٕ وۄنۍ والو أسۍ یہِ پَتھر، ییٖتِس کالَس تیٖل ٹھنٛڈ گژھِ۔ تیٖل ٹھنٛڈ گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز دۄد، سبٕز ٲلہٕ، دالچیٖن، زیٖر چمچہٕ اکھ۔ وۄنۍ تھاوو أسۍ یہِ بیٚیہِ أتھۍ پٮ۪ٹھ، دِمہوس لگاتار کھلن کھلن، ییٖتِس کالَس دۄدَس گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، دۄدَس آیہِ گرٛٮ۪کھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بٲدیان پاوڈر چمچہٕ اکھ، پُدیٖنہٕ پاوڈر چمچہٕ اکھ تہٕ رلاوہوکھ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز نیوٗٹری، یۄس أسۍ اَصٕل پٲٹھۍ ٲس تھٲومٕژ چھٔلِتھ۔ لاسٹَس ترٛاوٕ بہٕ اَتھ نوٗن چمچہٕ ترٛےٚ۔ نوٗن رلاوو وۄنۍ أسۍ نیوٗٹری سۭتۍ اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ نیوٗٹری یَکھٕنۍ چھِ بِلکُل تیار۔ وۄنۍ ترٛاوٕ بہٕ لاسٹَس ییٚتٮ۪ن دانہِ وَل، تہٕ دانہِ وَل رَلاوو أسۍ نیوٗٹری سۭتۍ اَصٕل پٲٹھۍ۔ سٲنۍ نیوٗٹری یَکھٕنۍ چھِ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگر تۄہہِ سٲنۍ ریسِپی پَسنٛد آسِوٕ آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب تہٕ بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔